ووٚنمُت، اُلفت چھُ سوپورُک بکال، نٲمی چھُ خۄجہِ احمد ہر مثال۔ پرٛاران تٔمِس ووت کوٗت کال، دیٖدارسٕے، دیٖدارسٕے۔ یور چھُ درٛامُت خۄجہِ احمد، اورٕ چھُ آمُت عزیٖز رٲتھٕر۔ خۄجہِ احمدن چھُ أمِس ووٚنمُت، السلام علیکم عزیٖز رٲتھٕر۔ گرِ وُچھ مےٚ لوٚگمُت نوٚوُے پٲتھٕر۔ ہُمۍ چھُنس ووٚنمُت عزیٖز رٲتھرن، وعلیکم سلام، اَمہٕ تیٖلی، ؤیِتھ کٕنکھ تَے روٗدی نیٖلی۔ درٛامٕتۍ چھِ یِم اورٕ یور۔ پتہٕ چھُ سوپوٗرۍ خۄجہِ احمد زِندٕ مٔرِتھ رِندٕ کران لا۔ سوپوٗرۍ خۄجہِ احمد زِندٕ مٔرِتھ رِندٕ کران لا۔ منصوٗر ہیوٚک توے اَن پٔرِتھ گژھ نہٕ مٔرِتھ زانٛہہ۔ منصوٗر ہیوٚک توے اَن پٔرِتھ گژھ نہٕ مٔرِتھ زانٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ساروی برونٛہہ پرو أسۍ درود شریف، اللہم صل علی محمد النبی الامی وعلی آلہ وسلم تسلیما۔ آز کوٚر اَسہِ زاننٕچ کوٗشِش حضرت خۄجہِ احمد رحمۃ اللہ علیہ سٕنٛدِس بارس منٛز۔ حضرت خۄجہِ احمد چھِنہٕ آمٕتۍ دفن کرنہٕ کشمیٖرس منٛز کینٛہہ، بلکہِ تِم چھِ دفن پاکستانس منٛز۔ یِہے کٔر اَسہِ زاننٕچ کوٗشِش عبدالحمید تیلی صٲبَس نِش، یِمو سٮ۪ٹھاہ محنت کٔرٕکھ، تٕہٕنٛدۍ کلام کٔرِکھ جمع۔ اَسہِ چھِ اُمید تۄہہِ یِیو أزیُک یہِ ویٖڈیو پسنٛد۔ ویٖڈیو کٔرِو ضروٗر لایک، شیئر، بیٚیہِ کٔرِو سٲنۍ چینل سبسکرائب۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو تہٕ بیٚیہِ تُہۍ کَتہِ چھِو روزان؟ مےٚ چھُ پانَس ناو حض عبدالحمید تیلی۔ عبدالحمید تیلی۔ روزان چھِ أسۍ وٕنکیٚس یَتھ وَنان کرٛانٛک شُبَن کالنی، محلے باغِ اسلام، سوپور۔ ہاں، بِلکُل۔ حضرت، اَسہِ ؤنۍ تو اَمہٕ خۄجنِس بارَس منٛز۔ یِم کَتِکۍ ٲسۍ روزَن وٲلۍ تہٕ یِمَن کیٛاہ اوس اَصلی ناو پَنُن؟ خۄجہِ اَمہٕ ٲسۍ اَصلی حض روزَن وٲلۍ آرم پور، سوپور۔ آرم پور، سوپور۔ آ۔ تَتھ چھِ وَنان محلے تیلیان۔ محلہ تیلیان۔ بِلکُل، ییٚتٮ۪تھ نَسَن وٕنکیٚس رحیم صٲب مدفوٗن چھُ۔ بِلکُل۔ تٔتی رحیم صٲبنِس مدفوٗن مقبرس نِش، ییٚتٮ۪تھ نَسَن زیارت تٔمۍ سٕنٛز چھِ وٕنکیٚس۔ صٲب سوپورِ۔ رحیم صٲب سوپورِ، آ۔ ٹھیٖک، بِلکُل۔ تٔتھۍ محلس منٛز چھِ زامٕتۍ اصلی یِم۔ خواجہ، أمِس اوس ناو اصلی خواجہ احمد اللہ تیلی۔ مٲلِس اوسُس ناو عبدالاحد تیلی۔ دَپان، ییٚمہِ ساتَن یہِ زامُت چھُ، یہِ چھُ اوسمُت یِہوٚے 5-10 وُہُر، تہٕ اَتہِ چھُ اوسمُت اَکہِ دۄہ أکِس گَرَس گٮ۪وُن۔ ٹھیٖک۔ شُرۍ پٲٹھۍ چھُ یہِ گوٚمُت گٮ۪وُن بوزنہِ اور۔ یُتھُے یہِ اور ووتمُت چھُ، یِمو چھُنہٕ دیُتمُت أمِس اور اَندَر اَژنہٕ کِہیٖنۍ۔ اَندَر أژِتھ ییٚلہِ نہٕ یِمو أمِس اَندَر اَژنہٕ دیُت کِہیٖنۍ، اَتہِ چھُ اللہ تعالیٰ سٕنٛز عنایت گٔمٕژ، یہِ چھُ آمُت گَرٕ تہٕ ژامُت چھُ گَرٕ۔ دَپان، 5 دۄہَن چھُنہٕ یہِ، 6 دۄہَن نٮ۪بَر درٛامُت، نہ چھُ أمۍ 5-6 دۄہَن کھٮ۪مُت کینٛہہ۔ أتھۍ اَثناہَس منٛز چھِ دَپان، مہربٲنی بَنیمٕژ أمِس، أمِس چھُ آمُت خواجہ صٲب خٲبۍ۔ آ، خواجہ معین الدین چشتی رحمتہ اللہ علیہ۔ آمٕتۍ چھِ تِم أمِس خٲبۍ، کیٛازِ دَپان، پَتہٕ ییٚمہِ ساتہٕ مےٚ اَتھ پٮ۪ٹھ تھوڑا بہت یہِ تحقیٖق وحقیٖق کوٚر، مےٚ یہِ أکِس بیٚکِس پرُژھ، تہٕ تِمو ووٚن، دوٚپُکھ، ییٚلہِ ہسا سُہ قسم چھُ اوسمُت ہاوان، سُہ چھُ اوسمُت خٲلی خواجہ صٲبُن قسم ہاوان، بیٚیہِ نہٕ کٲنٛسہِ ہُنٛد۔ خۄدا صٲبُن تہِ چھُ اوسمُت ہاوان کینٛہہ خواجہ صٲب۔ پَتہٕ چھُ أمِس خواجہ صٲبَن دیُتمُت، دوٚپمُت چھُنَس، ژٕ گژھ سا فلٲنی جایہِ۔ دَپان، یہِ چھُ 11 وُہُر اوسمُت اَمہِ ساتہٕ، پٲنٛژمہِ چھُ اوسمُت یہِ پَران۔ پَتہٕ چھُ ووٚتھمُت یہِ تہٕ گوٚمُت چھُ یہِ پَتہٕ، ژوگُل چھُ اوسمُت، نِشاندِہی چھَنَس کٔرمٕژ تِم کیٛاہ، ژوگُل چھُ اوسمُت کُس جمال صٲبِ گوٗر۔ اوسمُت چھُ کُس تامَتھ تہٕ گوٚمُت چھُ پَتہٕ تٔمِس نِش۔ تہٕ لٔبمٕژ چھِ أمۍ پَتہٕ راہِ سلوٗکٕچ وَتھ۔ ٹھیٖک۔ پَتہٕ چھُ أمۍ، ییٚمہِ ساتہٕ یہِ اورٕ چھُ آمُت، منٛزٕ چھُ کینٛہہ ٹایم گوٚمُت، ییٚمہِ ساتہٕ أمۍ شٲعری چھِ ہیٚژمٕژ کَرٕنۍ۔ شٲعری چھِ أمۍ کٔرمٕژ، پَتہٕ چھُ اوسمُت تخلص یہِ ترٛاوان اُلفت سوپورِ۔ اُلفت سوپور۔ اُلفت سوپورِ تخلص۔ چوٗنٛکہِ یہِ چھُ فوٹو تٔمۍ سُنٛد، تَمہِ وقتُک، تٔمِس پننہِ حیٲتی ہُنٛد اوسمُت فوٹو، یَتھ چھُ اوسمُت یہِ لیکھِتھ یہِ۔ یہِ کیٛاہ چھُ یہِ فوٹو؟ بِلکُل۔ پَتہٕ ییٚمہِ ساتہٕ أمِس یہِ مہربٲنی چھِ بَنیمٕژ، تہٕ ہیٚژمٕژ چھِ أمۍ پَتہٕ یہِ شٲعری وٲعری کَرٕنۍ۔ تہٕ دَپان، یِمَن مےٚ، مطلب، سَمکھیٛاس، یِمَن سۭتۍ سُہ ووٚتھمُت بیوٗٹھمُت اوس، پَتہٕ ییٚمہِ ساتہٕ بہٕ تِمَن سَمکھیٛاس، تہٕ تِمو تہِ ووٚن، دوٚپُکھ، یہِ ہسا چھِ حقیٖقت یِتھ پٲٹھۍ۔ چوٗنٛکہِ مےٚ بوٗز یہِ پَتہٕ تٔمۍ سٕے نِش، سُہ چھُ 1900 تہٕ 1947 منٛز پتہٕ پاکستان ژوٚلمُت۔ 1947 منٛز۔ ییٚتہِ چھِ ٲسۍمٕتۍ تٔمِس خانٛدارِنۍ راجوارٕچ اکھ گۄڈٕنِچ خانٛدارِنۍ۔ تٔمِس چھِ ٲسۍمٕتۍ وَنٲنی راجوارٕ، چوٗنٛکہِ برٛونٛہہ ٲسۍ عام طور یِتھَے پٲٹھۍ وَنٲنی، ہندوارہ راجوارٕ چھِ ٲسمٕژ تٔمِس خانٛدارِنۍ اکھ، تٔمِس اَتھِ اوسمُت چھُ تٔمِس اکھ بَچہٕ۔ اکھ بَچہٕ تٔمۍ سُنٛد۔ اکھ بَچہٕ اوسمُت تٔمِس اَتھِ۔ پَتہٕ اوس أمِس اَتہِ ییٚتہِ بَسان مام أتی۔ ٲسۍمٕتۍ چھِ أمِس بَسان کیٛاہ تھام مام اَتہِ۔ تہٕ سُہ چھُ مام تٔمِس گُزریومُت، تٔمِس چھِ بَچہٕ روٗدۍمٕتۍ لۄکٕٹۍ۔ پَتہٕ چھُ تٔمۍ کوٚرمُت دوٚیِم نیتھٕر مامنہِ سۭتۍ۔ مامنہِ سۭتۍ۔ مامنہِ سۭتۍ، آ۔ پَتہٕ چھُ زامُت تٔمِس مامنہِ بٔچی اَکھ أمۍ سٕنٛز۔ سُہ چھُ وٕنکٮ۪س تہِ حیاتٕے، سُہ بٔچی۔ تٔمۍ سُنٛد، یُس أمِس گۄڈٕنِچ زنانہِ ہُنٛد بَچہٕ اوس ییٚتہِ، تٔمِس اوس ناو غلام حسن۔ تِم کَتہِ چھِ وٕنکٮ۪نَس؟ غلام حسن نیوٗ پَتہٕ تٔمۍ پانَس سۭتۍ توٗرۍ اَپورے۔ اَپور نیوٗ۔ پاکستان، آ، ٲسمٕتۍ چھِ تِم۔ پَتہٕ بٔچی ٲسٕس، سُہ کَتہِ چھِ؟ سُہ چھُ وٕنکٮ۪نَس، سُہ چھُ ٲسمٕژ 3 رٮ۪تَن ہٕنٛز تَمہِ دۄہ، ییٚمہِ دۄہ خواجہ احمد اللہ صٲب ییٚتہِ پاکستان چھِ ژٔلمٕتۍ۔ ٹھیٖک، ٹھیٖک۔ سُہ 1947 منٛز۔ آ، پَتہٕ چھِ سُہ بٔچی وٕنکٮ۪نَس، تٔمِس چھِ خٲر سان پھُلَے، سُہ چھُ وٕنکٮ۪نَس، تَتھ چھِ وَنان پَٹَن نِورَن۔ پٹنہٕ۔ پٹن، آ، تٔمِس چھُکھ پتہٕ خانٛدر کوٚرمُت تٔتی، پٹن نِورن چھُ سُہ تتہِ وٕنکیٚنس۔ اصل پٲٹھۍ، مطلب، وٕنکیٚنس سُہ خۄدایَن کٔرمٕژ بجا، تِتھے پٲٹھۍ کٔرۍتن سانٮ۪ن کورٮ۪ن تہِ بجا، یِتھ پٲٹھۍ سُہ خۄدایَن بجا چھِ کٔرمٕژ۔ تہٕ البتہ تٔمِس چھُنہٕ پنُن مول یوٚد کینٛہہ۔ آ، مےٚ چھُ بوٗزمُت دَپان، ییٚمہِ ساتہٕ سُہ 3 رٮ۪تن چھِ ٲسمٕژ، 3 رٮ۪تن چھُ تٔمِس ناو اوسمُت کرنَے۔ پتہٕ چھُ آمُت سُہ 3 رٮ۪تۍ بعد تورٕ واپس تہٕ کوٚرمُت چھُنس ییٚتہِ ناو۔ دوٚپنَس، البتہ وۄنۍ ہسا آسہِ چون تہٕ میون لاسٹ مُلاقات۔ ٹھیٖک۔ پتہٕ چھُ عُبیدُن وَنُن، دوٚپُن، ییٚمہِ دۄہ سُہ تٔمۍ یور ہیژاو 1984 منٛز تَرُن، کاکَز واکَز بَنٲیِن، وۄنۍ واتہِ ہے سُہ مےٚ نِش، چوٗنٛکہِ تٔمِس اوس 84 منٛز خانٛدر کوٚرمُت، سۄ ٲس بَچہٕ واجِنۍ۔ پَتہٕ ہسا یُتھُے سُہ یور آو، تہٕ پَتہٕ چھِ کٔژ تِم دۄہ یور تَرنہٕ برونٛٹھَے، کاکَز تٔمۍ تیار کٔرمٕتۍ، یور تَرنہٕ برونٛٹھَے چھُ تٔمۍ پَتہٕ کوٚرمُت نقل۔ ٹھیٖک۔ آ، یور تَرنہٕ برونٛٹھَے چھُ تٔمۍ نقل کوٚرمُت، چھُنہٕ سُہ پَتہٕ یور واپَس آمُت کینٛہہ۔ یہِ کیٛاہ دٔلیٖل سَپدے، تِم گٔے پاکِستان، تِم کیٛازِ روٗدۍ نہٕ ییٚتہِ؟ زانہِ رۄب، چوٗنٛکہِ 47 منٛز چھُنہ اَتھ افراتفری اورٕ یورٕ گٔمٕژ، أڑۍ چھِ ژٔلمٕتۍ ہور، أڑۍ چھِ وٕنکیٚنَس تہِ چھِ، مطلب، سُے یوتَن چھُنہٕ ژوٚلمُت کینٛہہ۔ تَمہِ دۄہ چھِ واریاہ تِم ٲسمٕتۍ یِم ییٚتہِ کٔشیٖرِ ہِنٛدۍ وٕنکیٚس تہِ 47 منٛز اَپور تٔرمٕتۍ چھِ۔ آ۔ ییٚتہِ ٲسیا کینٛہہ طٲلب تٔمِس؟ آ، ییٚتہِ چھِ ٲسمٕتۍ تٔمِس تَتھ طٲلب چھِ ٲسمٕتۍ تٔمِس۔ تِمو نہ، وٕنکیٚس چھُنہٕ کٕہٕنۍ حظ۔ ییٚتہِ اوس أمِس اَکھ طٲلب اوس تٔمِس، تٔمِس ٲسۍ وَنان عبدالاحد کھار، کیٛازِ مےٚ اوس نہٕ سُہ یوٚد کینٛہہ، تہٕ البتہ تٔمۍ سٕنٛز بیاض پَتہٕ ییٚمہِ ساتہٕ مےٚ وٕچھ، تٔمۍ چھُ أمۍ سُنٛد حوالہٕ دیُتمُت۔ مےٚ ہسا اوس پیٖر گۄڈٕنٮ۪تھ خواجہ احمد اللہ تیلی، خواجہ المعروف خواجہ۔ سُہ چھُ وَنان، تٔمۍ ووٚنمُت چھُ، اوس مےٚ پَتہٕ نفر اَکھ وَنان، دوٚپُن، اَکہِ دۄہ ہسا اوس یِمَن شب، یِمَن ہسا اوس کھسُن درگاہ۔ أمۍ ہسا ووٚن خواجمن یِمن، ہے، آز بیٚہمو أسۍ ییٚتی شبس، آز درگاہ کھسو نہٕ کینٛہہ۔ أہدۍ کھارُن وَنُن چھُ اوسمُت، دوٚپُن، ہے، اَسہِ کھسو، آز اوس معراج عالم یَتھ، تہٕ أسۍ کھسو درگاہ۔ یِم چھِ گٔمٕتۍ تہٕ أمِس چھُ أہدۍ کھارُن ووٚنمُت، أہدۍ کھارَس چھُ ووٚنمُت خواجمن، دوٚپنَس، نا وَلہ پَکھ، بیٚہہ ژٕ ییٚتی، أسۍ ہا کَرو وارٕ کارٕ ییٚتی زیارت۔ کیٛاہ کَرو؟ ییٚتی زیارت۔ دَپان، بَتہٕ وَتہٕ چھُ یِمو کھیوٚمُت، لوگمُت چھُکھ گٮ۪ونہ شٮ۪ونہ۔ 1 چھِ بَجیمٕژ، أتھۍ منٛز چھِ گٔمٕژ أہدۍ کھارَس نِندرِ زۄل ہِش۔ دَپان، أسۍ چھِ یَژان وَچہِ أہدۍ کھارَن، یِم آیہِ زیارت کٔرِتھ۔ أہدۍ کھار آو زیارت کٔرِتھ، مۄکلیٛاو، دَپان، پیوٚو خواجمَس پَتہٕ کھۄرَن، دوٚپنَس، مےٚ حظ دِژ معٲفی، مےٚ حظ ٲس بدل راے اَتھ منٛز۔ یُتھ چھُ اوسمُت حظ یِم اللہ تعالیٰ ہَن رٕتۍ کٔرمٕتۍ، بِلکُل، یِم ٲسۍ رٕتۍ خۄداے سٕنٛدۍ، یِم ٲسۍ کٔرمٕتۍ خۄدایَن رٕتۍ، أسۍ کَتہِ اَنو سُہ زبان؟ اَسہِ دیُتُن یہِ توفیٖق یِہِنٛزِ وَتہِ کُنَتھ پَکنَس۔ صحیح کَتھ۔ اَسہِ دیُتُن یہِ توفیٖق یِہِنٛزِ وَتہِ کُنَتھ۔ پاکِستانَس منٛز چھِ تِم وٕنکیٚنَس دفن۔ بِلکُل۔ تٕہٕنٛز زیارت چھا تَتہِ؟ یہِ چھَنہٕ مےٚ پَتہ کینٛہہ، البتہ بوزنہٕ کِنٮ۪تھ چھِ أمِس تَتہِ یور گٔژھِتھ، ییٚمہِ ساتہٕ سُہ پَتہٕ یور گوٚو، تَتہِ چھُ تٔمۍ بیٛاکھ نِکاح کوٚرمُت۔ یہِ کَتھ جایہِ چھِ تَتہِ؟ تِم چھِ ٲسمٕتۍ، چوٗنٛکہِ عام طور ٲسۍ بوزان تٔمۍ سُنٛد گٮ۪وُن، سُہ چھُ پانہٕ تہِ گٮ۪وان اوسمُت آسان۔ سُہ چھُ اوسمُت تَتہِ، اوس ریڈیو ترٛالہٕ کھنٛڈَس منٛز گٮ۪وان۔ ٹھیٖک۔ ترٛالہٕ کھنٛڈَس پٮ۪ٹھ گٮ۪وان۔ بہٕ وَنَن والٮ۪ن ہُنٛد وَنُن چھُ کہِ تَتہِ چھِ تٔمِس ژور بٔچی، تَتہِ چھُ خانٛدارنہِ اَتھِ، بیٚیہِ لٔڑکہٕ اَکھ۔ ٹھیٖک۔ ہُہ بیٚیہِ چھُ سُہ یورٕ پرٛون لٔڑکہٕ اَکھ سۭتۍ۔ ٹھیٖک۔ تَتہِ چھُ أمِس عیال ویال تَتہِ سٮ۪ٹھاہ 10 در 10۔ تہٕ البتہ یہِ چھُ تٔمۍ 47 پَتہٕ یُس مےٚ ییٚتہِ أمۍ سٕنٛز یہِ شعرٕ سوٚمبرَن جمع کٔر، یہِ چھِ مےٚ 47 برٛونٛہِم کٔرمٕژ جمع۔ 47۔ آ، برٛونٛہہ۔ تَتہِ یَپور نہٕ کینٛہہ۔ حالانکہِ غزل 122 غزل چھِ وٕنکیٚس بیازِ منٛز یِم چھٲپِتھ چھِ۔ تَمہِ علاوٕ تہِ چھِ مےٚ نِش آیہِ تَمہِ پَتہٕ تہِ غزل زٕ ژور پانٛژھ وٕنہِ وٕنکیٚنَس، یِم نہٕ تَتھ کِتابہِ منٛز درٕج چھِ کینٛہہ۔ آ۔ پاکِستانَس منٛز چھا طٲلب تٔمِس کینٛہہ؟ آ، ہیٚکہِ ہا نہٕ ٲسِتھ، تہِ چھَنہٕ اَسہِ پَتہ، تہِ چھَنہٕ مےٚ، نہ، نہ، تہِ چھَنہٕ مےٚ پَتہ کینٛہہ۔ چوٗنٛکہِ بہٕ چھُس وٕنہِ تہِ کوٗشِش کَران تِمَن سۭتۍ ما گژھِ مےٚ کانٛہہ رٲبطہٕ وٲبطہٕ ما گژھِ، تہٕ مُمکِن چھُ ہیٚکہِ ما، اگر زِندگٲنی ٲس تہٕ اگر تَتہِ تٔمِس کینٛہہ اوس، سُہ تہِ واتہِ اِنشاء اللہ رحمان، سُہ تہِ واتہِ اِنشاء اللہ یور۔ ٹھیٖک۔ یُس یِمَن کوٗر، تٔمِس کیٛاہ چھُ ناو حظ؟ تٔمِس چھُ ناو عُبیدہ۔ عُبیدہ۔ عُبیدہ، آ۔ ٹھیٖک۔ تِمَن تہِ شُرۍ وٕنکیٚنَس پَنٕنۍ؟ تٔمِس حظ، خٲر سان، سٮ۪ٹھاہ 10-13 رٕتۍ نیک بَچہِ، تِم تہِ نیک بَچہِ۔ سُہ چھُ اَکھ بَچہِ تٔمِس، سُہ چھُ زَن ایٚکچُوَل اَمہٕ صٲبٕے۔ سُہ چھُ JE بجلی منٛز حظ۔ JE بجلی منٛز۔ تٔمِس سۭتۍ چھُس بہٕ تور چھُس بہٕ گژھان، تِم تہِ مےٚ سۭتۍ ٲسۍ فونَس پٮ۪ٹھ کَتھ باتھ وٕنکیٚس کَران۔ بِلکُل سے بِلکُل اَصٕل پٲٹھۍ۔ ٹھیٖک۔ حضرت، اَسہِ ؤنۍتو، تۄہہِ کِتھ کٔنۍ گوٚو یہِ شوق أمِس بارَس منٛز زاننٕچ؟ تہٕ کوٗتاہ ٹایم گوٚو تۄہہِ اَتھ سۭتۍ؟ ییٚلہِ حِسابَن گژھو، تیٚلہِ چھُ مےٚ بَچپَنٕے أتھۍ سۭتۍ گُزریومُت۔ بَچپَن پٮ۪ٹھ وٕنِس تامَتھ چھُس بہٕ أتھۍ سۭتۍ۔ البتہ شوق، یہِ شعر سوٚمبرَن شوق گوٚو مےٚ أمۍ سُنٛد 1999 پٮ۪ٹھ۔ 99 پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن غریٖقِ رحمت تِمَن تہِ أزکہِ دۄہ کہِ پاسہٕ، تِمَن تہِ وٲلِن پنٛنہِ رحمتہٕ سۭتۍ سانٮ۪ن جنابِ اسلافَن سان۔ بہٕ اوسُس تھوڑا بہت یَتھ گٮ۪ونَس سۭتۍ پانہٕ تہِ زانان کَران۔ اَکہِ دۄہ سوٗز مےٚ پروفیسر غلام رسول بَچہَن، کیٛازِ سُہ چھُ اوسمُت زانان تٔمِس۔ پروفیسر غلام رسول بَچہ اوس تٔمِس زانان۔ سوٗزُن مےٚ اَکہِ دۄہ شیٚچھ، دوٚپُن، "ہے، ژٕ حظ اَکھ یوٗرۍ۔" ییٚلہِ بہٕ گوس، تہٕ مےٚ دوٚپ، "ہے، مےٚ ما آسہِ أمِس نِش کٲمٕے، خانٛدر وانٛدر ما آسہِ یا بیٚیہِ کینٛہہ دٔلیٖل دربار۔" ییٚلہِ بہٕ اوٚت ووتُس، أمۍ ووٚن، دوٚپُن، "نہ سا، اَسہِ چھُ چلان ییٚتہِ آنٛگن واڑی سینٹر۔ لہذا یِمن چھُ اَسہِ ہیٚچھناوٕنۍ تھوڑا بہت۔" تَتہِ آسہٕ آسان پانٛژھ پانٛژھ شےٚ شےٚ بلاک ٲسۍ تَتہِ آسان، یِم بٔچی، یِمن تِم ٹریننگ ٲسۍ تَتہِ دِوان۔ پَتہٕ ییٚلہِ بہٕ اوٚت ووتُس تہٕ وَنان چھُ مےٚ یہِ، دوٚپُن، "یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھِ دٔلیٖل۔" تہٕ دوٚپمَس، "چلو ٹھیٖک حظ گوٚو۔" گوٚوُس بہٕ ایز میوٗزِک ٹیٖچَر تَتہِ سِلیکٹ تِمَن نِش۔ ییٚلہِ رٮ۪تھ کھنٛڈ گوٚو، رٮ۪تہِ بعد یہِ اوس مےٚ، یُتھُے بہٕ یور تَران اوسُس، یہِ اوس مےٚ پانَس نِش رَٹان، اَتہِ بیٚہناوان کُرسی پٮ۪ٹھ۔ دوٚپُن، "ہے، حمید صٲبا۔" مےٚ دوٚپمَس، "کیٛاہ؟" دوٚپُن، "ہے، بہٕ ہسا وَنَے ژےٚ کَتھ، ژٕ چھُکھ پانہٕ تہِ خۄجہِ کوٚٹُے۔" مےٚ دوٚپُس، "اَہَن حظ چھُس۔" دوٚپُن، "مگر کٲم روٗز اَڈلِچی۔ اگر ژٕ أمِس خۄجہِ اَمٕنۍ غزل 8-10 دِہَکھ مےٚ أنِتھ کُنہِ، اَمہِ ساتَن چھِ مےٚ نِش 13 غزل۔ 13 چھِ مےٚ اَمہِ ساتَن۔ یہِ چھِ 99 منٛز دٔلیٖل۔ 13 غزل چھِ أمۍ سٕنٛدۍ خۄجہِ اَمٕنۍ مےٚ نِش اَمہِ ساتَن۔ تہٕ مگر مےٚ چھُنہٕ اَتھ کُن یہِ زوٚنا ووٚنا کینٛہہ، بہٕ ژھانٛڈٕ ہا یہِ بیٚیہِ، یہِ دٔلیٖل چھَنہٕ کینٛہہ۔" ییٚلہِ أمۍ مےٚ یہِ ووٚن، دوٚپُن، "ہے، اگر ژٕ خۄجہِ اَمٕنۍ غزل 8-10 اَنہٕ ہَکھ، بہٕ کَرٕ ہا کٲم، یہِ اَنہٕ ہون خۄجہِ اَم أسۍ نَیہِ سَرٕ بارسَس۔" ییٚلہِ أمۍ یہِ کَتھ مےٚ ؤنۍ، یہِ آیہِ مےٚ زَن دِلَس مَرنہٕ۔ مےٚ دوٚپمَس، ہے، یہِ یِتھ پٲٹھۍ حظ چَلہِ نہٕ۔ دوٚپُن، نہ، اَدٕ مےٚ دوٚپمَس، اگر وۄنۍ زِندگٲنی ٲس، مٲلکَن وارٕ وَتہِ تھٲے، بہٕ کَرٕ وۄنۍ کوٗشِش أمۍ سُنٛد ژھانٛڈنٕچ۔ یہِ چھُ گوٚمُت بَہان ژھانٛڈُن۔ بِلکُل۔ ییٖتِس کالَس مےٚ پَتہٕ تٔمِس ٲس پَنٕنۍ مرضی خۄجہِ اَم صٲبَس یہِ، تہٕ اَلہٕ خان ژورُن پَتہٕ مےٚ بَہانہٕ کوٚرُن ہُمۍ سُنٛد۔ نتیٖجہٕ درٛاو کہِ ییٖتِس کالَس مےٚ سوٚمبراوان سوٚمبراوان لٔگۍ، اَڑٮ۪ن غزلَن لٔگۍ مےٚ 3-3 ؤری سوٚمبراوان، 4-4 ؤری، 5-5 ؤری، مگر شُکُر خۄدایَس کُن لٔگۍ اَتھِ۔ تہٕ کم سے کم چھِ گٔے یِم 122 غزلہٕ تیار، یَتھ اَسہِ پَتہٕ خٲر سان کِتابت بَنٲو۔ کِتابت کٔر اَسہِ، کِتابت عاشق حسین قاضیَن، تٔمۍ لیوٚکھ۔ البتہ بیٚیہِ، کیٛاہ چھِ وَنان یہِ، کٔڑ یہِ اَصلی، مےٚ چھُ یار اَکھ، تٔمِس چھُ ناو منظوٗر احمد ڈار، المعروف شہزادٕ منظوٗر۔ کرٛال ٹینک چھُ بَسان۔ تٔمۍ لوگ اَتھ سورُے، تٔمۍ ووٚن، دوٚپُن، "نہ سا، ژٕ مہٕ دِ پونٛسہٕ وونٛسہٕ، مےٚ چھُنہٕ چون پونٛسہٕ تہِ ضوٚرَتھ کٕہٕنۍ، یہِ ہسا کَرٕ بہٕ پانَے، مےٚ کیٛاہ آسہِ کَرُن؟" پَتہٕ أنِس تٔمۍ کِتاب بَنٲوِتھ۔ یُس یِمَن ہُنٛد یہِ فوٹو چھُ، یہِ کَتہِ اوٚنوٕ تۄہہِ حظ؟ یُس حظ یہِ فوٹو چھُ، یہِ، آ، بِلکُل، یہِ چھُ وٕنکیٚس تہِ کِتاب موٗجوٗد حظ۔ أمۍ سُنٛد، اَتھ چھُ، یہِ چھُ الفت، پیامِ الفت چھِ یہِ کِتاب۔ تَتھ وقتَس منٛز اوس تٔمۍ پیامِ الفتَس منٛز، یِم چھِ زٕ حِصہٕ پیامِ الفت، اَسہِ لٔج اَکٕے حِصہٕ اَتھِ، تَتھ منٛز ٲسۍ غزل 10-15۔ أمۍ چھِ واریاہ کِتابہٕ ییٚتہِ پنٛنِس وقتَس منٛز آسمَژٕ چھاپمَژٕ، یَتھ منٛز ترانَے سوپور چھِ، پیامِ الفت چھُ، کلامِ الفت چھُ، رسالہِ دِل چھُ، ترانَے سوپور۔ یِم چھِ واریاہ کِتابہٕ تِم، یِمَن نِش، مےٚ نِش چھِ موٗجوٗد، مطلب، تِم اَڑٮ۪ن ہٕنٛدۍ فوٹو سٹیٹ چھِ مےٚ نِش تہِ وٕنکیٚس تہِ موٗجوٗدٕے تِم۔ تہٕ البتہ پَتہٕ اوس أمِس طٲلب اَکھ، یُس أمِس لیکھان کَران اوس۔ ییٚتہِ پانہٕ تہِ اوس سُہ زانان لیکھُن۔ البتہ سُہ اوس نہٕ پانہٕ لیکھان، سُہ اوس لیکھناوان، تٔمِس اوس ناو سُبحان ڈار۔ محمد سُبحان ڈار اوس تٔمِس ناو، سُہ اوس بَسان اَصلی، ییٚتہِ حظ ہنٛدوٲرۍ سایڈَے، تہٕ مگر بَسان ٲسۍمٕتۍ چھِ تِم پَتہٕ ییٚتہِ، وٕنکٮ۪س تہِ تٔمِس ییٚتی بَسان تِم شیر کالنی منٛز۔ سُہ چھُ محمد صُبحان ڈار چھُ مےٚ تھوڑا بہت معلوٗم۔ تہٕ تٔمۍ سٕنٛدے اَتھٕکۍ لٔگۍ مےٚ پَتہٕ غزل 40-50 اَصلی۔ نٔے اَتھِ، آ، تٔمۍ سٕنٛدِ اَتھٕکۍ، محمد صُبحان ڈارنہِ اَتھٕکۍ، یِم تٔمۍ قلمہٕ سۭتۍ پانہٕ لیکھمٕتۍ ٲسۍ۔ تٔمۍ سٕنٛدۍ۔ تہٕ نتیٖجہٕ درٛاو کہِ مےٚ پیٚیہِ نہٕ پَتہٕ زیادٕ اَتھ یَپٲرۍ یَپٲرۍ بہٕ گوس، تَپٲرۍ تَپٲرۍ اوس نہٕ موٗجوٗد کینٛہہ۔ مطلب، بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ کَتھ حظ کہِ بہٕ اوسُس عبدالکریٖم حٲجنِیَس سۭتۍ گٮ۪وان، تٔمِس سۭتۍ اوسُس بہٕ سارَن وایان۔ پَتہٕ ییٚمہِ ساتہٕ مےٚ یہِ اوٚن یہِ سوٚمبرٲوِتھ، وۄنۍ ٲسۍ أسۍ منٛزٕ منٛزٕ، منٛزٕ منٛزٕ غزلہٕ اَکھ گٮ۪وان۔ اَتہِ اوس اَسہِ گاندربلَس منٛز ٲسۍ أسۍ اَکہِ دۄہ ٲسۍ راتَس، پَتہٕ گٔے أسۍ خۄجہ مٔنٛدۍ غزل زٕ ترٛےٚ۔ صُبحَس گوٚو یُس تِمَن دۄہَن ٲسۍ بٔڑۍ ٹیپ رِکاڈَر آسان، یہِ گوٚو گَرٕ۔ اَتہِ ترٛوو أمۍ یہِ بٲتھ، بوزان چھُ بہٕ گَرِ۔ أمِس آیہِ موج، دوٚپنَس، "ہے، مےٚ وَن تہٕ محمد یاسیٖنا، ژےٚ کَتہِ اوٚنُتھ یہِ غزل؟" دوٚپنَس، "کیٛازِ موجی؟" ہے، دوٚپنَس، "یہِ چھُ سوپوٗرِ خۄجہ مُن۔" دوٚپنَس، "ژےٚ کِتھ پٲٹھۍ چھے پَتہ؟" دوٚپنَس، "سُہ ہا اوس سون گَرٕ یِوان۔ پَتہٕ ہا ییٚمہِ دۄہ اَسہِ تھل ٲسۍ آسان لاگنہِ، سُہ اوس بیرِ بیرِ آسان اَسہِ وَنان، أسۍ ٲسۍ لاگان تھل۔ أتی حظ چھُ مےٚ یہِ غزل جنابِ عٲلی یاد تھٲومٕتۍ تِم۔" دوٚپمَس، "بیٚیہِ چھے ژےٚ موجی یاد کہِ؟" دوٚپمَس، "مےٚ ہا چھُ واریاہ یاد، مگر وٕنکٮ۪س ہا چھُم گوٚمُت مٔشِتھ۔" مطلب، ییٚمہِ ساتہٕ تٔمۍ یہِ غزل بوٗز، یعنی کہِ پَتہٕ اوس سُہ گاندربلَس منٛز تہِ چھُ اوسمُت سُہ گژھان۔ دوٚیِم شہادت آیہِ پَتہٕ فاروق صٲبِ سولٕرۍ۔ شعبان صٲب سولرِس یُس لٔڑکہٕ سُنٛد لٔڑکہٕ چھُ، تٔمۍ تہِ ووٚن پَتہٕ، دوٚپُن، "نہ سا، سُہ ہسا اوس سون تہِ یِوان۔" یعنی کہِ یہِ گوٚو اَتٮ۪تھ تصدیٖق کہِ سُہ چھُ گاندربل تہِ اوسمُت گژھان، گاندربل تہِ اوسمُت گژھان۔ بِلکُل۔ بیٚیہِ چھُ بیٛاکھ، بیٚکہِ کِنٮ۪تھ یِوان سَمجھَس منٛز، ییٚتہِ اوسمُت چھُ تارزوٗ سٮ۪ٹھاہ بُزرگ اَکھ، رُت بُزرگ اوسمُت چھُ ناو۔ تٔمِس چھُ اوسمُت، خۄجَم چھُ اوسمُت اَکہِ دۄہ گاندربل گژھان، یہِ توٚر یورٕ، ہُہ درٛاو بانڈی پورہ۔ جنابِ عٲلی، پَتہٕ چھُ أمۍ سُنٛد ناو چھُ مےٚ کیٛاہ تام، رٲتھٕر چھِ ٲسمٕتۍ أمِس وَنان حظ اَتہِ، واریاہ بُزرگ اوسمُت سُہ۔ تہٕ پَتہٕ چھُ أمۍ سَمکھیٛامُت أمِس یہِ یزتٕنۍ بوٗنۍ یَتھ وَنان چھِ، ییٚتٮ۪تھ نَس وٕنکٮ۪س CRP army camp چھُ۔ اَتٮ۪تھ نَس چھِ أمۍ وٲتمٕتۍ، اور چھُ آمُت یہِ رٲتھٕر صٲب۔ یور چھُ درٛامُت یہِ عزیٖز رٲتھٕر اوس تٔمِس ناو۔ عزیٖز رٲتھٕر۔ یور چھُ درٛامُت خۄجہِ اَم، اور چھُ آمُت عزیٖز رٲتھٕر۔ خۄجہِ اَمَن چھُ أمِس ووٚنمُت، "السلام علیکم عزیٖز رٲتھٕر۔ گرِ وُچھ مےٚ لوٚگمُت نوٚوُے پٲتھٕر۔" ہُمۍ چھُنَس ووٚنمُت عزیٖز رٲتھرَن، "وعلیکم سلام، اَمہٕ تیٖلی، ؤیِتھ کٕنکھ تَے روٗدی نیٖلی۔" درٛامٕتۍ چھِ یِم اورٕ یور۔ پَتہٕ چھُ وَنَن والٮ۪ن ہُنٛد وَنُن، أمۍ عزیٖز رٲتھرَس اوس گژھُن بانڈی پورہ کھُیی علاقَس منٛز۔ رٲژ ہٕنٛز 3 چھِ بَجیمژٕ، أمِس چھُ اوسمُت طٲلب پَنُن سۭتۍ، دوٚپنَس، "وۄتھ سا یارا، خۄجہِ اَمَس آو تَپٲرۍ، گَرٕ چھُ نیرُن۔" دَپان، یُتھُے یہِ گَرٕ ووت، أمِس اوس زیُٹھ ہیوٗ لٔڑکہٕ، ؤری 22، 23 چھُ اوسمُت سُہ، یُتھُے اَکہِ پاسہٕ چھُکھ ژامُت عزیٖز رٲتھٕر گَرٕ، بیٚکہِ پاسہٕ چھُ نیٚچی أمِس اَمانَت دیُتمُت۔ دیُتمُت چھُنَس اَمانَت۔ چوٗنٛکہِ وۄنۍ زَن پَتہٕ پرٛژھاے مےٚ أکِس بُزرگَس اَکہِ دۄہ، مےٚ دوٚپمَس، "ہے، یہِ وَن تہٕ مےٚ، یہِ ژٕ أمۍ اگر ووٚن أمِس، ییٚمہِ سٕنٛدِس درٛاو تَر خۄجہِ اَمنِس، عزیٖز رٲتھرَنِس درٛاو نہٕ تَر کینٛہہ۔ أمۍ کیٛاہ ووٚن أمِس یہِ، وعلیکم سلام، اَمہٕ تیٖلی، ؤیِتھ کٕنکھ تَے روٗدی نیٖلی؟ یہِ کیٛاہ وجہ چھُ؟" پَتہٕ دوٚپُن، بُزرگ گوٚبُر میون، یہِ ہا چھُ أمِس گوٚمُت یِتھ پٲٹھۍ، أمۍ ہا اوس بیول ترٛوومُت ییٚتہِ، مگر سُہ نہ زاو نہٕ ییٚتہِ کینٛہہ۔ یِم ہا أمِس پَنٕنۍ طٲلب ٲسۍ، تِم ہا روٗدۍ اَڑٕ برٛکی۔ تِم نہ روٗدۍ نہٕ پٔپۍ۔ عزیٖز رٲتھٕر چھُ کمالَس منٛز اوسمُت۔ ییٚلہِ خۄجہِ اَم صٲب اَپور ژوٚل، پَتہٕ کُس وَنہِ ہُمَن پَتہٕ کیٛاہ چھُ اَتھ، پَتہٕ دٔلیٖل کیٛاہ چھَکھ، تہٕ لہذا روٗدۍ پَتہٕ کٕنٕک بِلکُل نیٖلی۔ حضرت، تُہۍ چھِو پانہٕ صوٗفی گُلکار۔ تہٕ تۄہہِ چھُو اَمہٕ خۄجُن کانٛہہ کلام ووٚنمُت، گیومُت؟ گیومُت چھُ مےٚ میکسِمم تقریٖباً پرٛٮ۪تھ کانٛہہ غزل أمۍ سُنٛد۔ پرٛٮ۪تھ کانٛہہ غزل، آ۔ حضرت، کانٛہہ کلامہ تۄہہِ أمۍ سُنٛد یاد؟ یاد کیٛازِ چھُنہٕ یاد؟ مطلب، بہٕ کَرٕ یِتھ پٲٹھۍ، کَرٕ بہٕ عرض حظ کہِ یہِ گۄڈٕ وَنہٕ بہٕ اَمہِ موٗجوٗب کہِ چوٗنٛکہِ أمۍ ہسا اوس سُہ ووٚنمُت، اُلفت چھُ سوپورُک بکال، نٲمی چھُ خۄجہِ اَمہٕ در مِثال۔ پرٛاران تٔمِس ووت کوٗت کال، دیٖدارسٕے، دیٖدارسٕے۔ چوٗنٛکہِ یہِ کوٚر مےٚ اَمہِ موٗجوٗب عرض حظ کہِ أمِس اوس پانَس اُلفت تخلص، ییٚمہِ ساتہٕ مےٚ پَتہٕ وٕنکٮ۪س چھُ واریاہ اُلفت آیہِ وٕنکٮ۪س بارسَس۔ چوٗنٛکہِ اَمہِ موٗجوٗب چھُس بہٕ یہِ وَنان، پیوٚو مےٚ یہِ وَنُن کہِ وٕنکٮ۪س چھُنہٕ مےٚ أمۍ سٕنٛدِس کُنہِ غزلَس اُلفت تخلص تھوٚومُت کینٛہہ۔ ییٚتٮ۪تھ نَسَن مِثال کے طور پر، مطلب، تہٕ تَتھ یِمَن غزلَن منٛز ییٚمۍ اُلفت اوس ناو تھوٚومُت، مطلب، سُہ، مطلب، کوٚر مےٚ مِٹاونٕچ کوٗشِش، چوٗنٛکہِ خۄجہِ اَمہٕ تَتھ منٛز ترٛاونٕچ۔ کوٗشِش، لاگنٕچ کوٗشِش۔ چوٗنٛکہِ مےٚ چھِ وَنان واریاہ کہِ ووٚن مےٚ کہِ أمۍ اوس مثال کے طور پر یہِ ووٚنمُت حض، غزل اَکھ چھُ أمۍ ووٚنمُت، بٲلۍ وَن تہٕ مارٕ مٔتِس کَرِ مےٚ سۭتۍ اَصالتھا، تَتھ تہِ اوس اُلفتٕے۔ پَتہٕ جنابِ عالی واریاہَن، أمۍ چھِ واریاہ غزل ٲسۍ تِم یَتھ منٛز أمۍ اُلفت اوس تھوٚومُت، تخلص۔ آ، پَتہٕ لَگوو مےٚ تَتٮ۪ن نَس خۄجہِ احمد۔ مےٚ چھِ وٕنکٮ۪س تہِ وَنان واریاہ، یہِ اُلفت ہے چھُ، یہِ کیُتھ خۄجہِ احمد، مےٚ چھِ یِتھ پٲٹھۍ چھِ دٔلیٖل، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھُ مسلہٕ، تہٕ اَمہِ موٗجوٗب پیوٚو مےٚ یہِ تھوڑا بہت اَتھ یہِ خۄجہِ احمد ترٛاوُن۔ چوٗنٛکہِ أتی چھُنہٕ غزل راوان، راوان ہسا چھُنہٕ کینٛہہ۔ آ، باقٕے چھِ مےٚ أمۍ سُنٛد واریاہ غزل چھِ مےٚ یاد۔ أمۍ چھُ فرمومُت أکِس جایہِ، سُہ ہاے وے سۄے میون دِلبر، یَس پَتہٕ رووُم لۄکچار، صوٗرت تِہِنٛز مولوٗم کر، تَس چھی میون ہیوٗ اَنہار۔ تَتھ منٛز چھُ یہِ فرماوان أکِس جایہِ، دوٚپُکھ، فرمومُت چھُ أمۍ تَتھ منٛز أکِس جایہِ، مَنہٕ نِش یِم کَتھٕ چھَنہٕ دوٗر، وَنہٕ ہا تہٕ وَننَس چھُم نہٕ وار۔ وَنہٕ ہا تہٕ وَننَس چھُم نہٕ وار۔ آ، تَتھ منٛز فرمومُت أمۍ أکِس جایہِ، مثال کے طور پر، یِم چھِ فرماوان، واریاہ گٮ۪وَن والیو چھُ ووٚنمُت تَتھ، تٔمۍ چھُ ووٚنمُت سُہ، أڑۍ چھِ وَنان سُہ چین ییٚلہِ کھولُن برجبیٖن۔ چین، یِم چھِ وَنان چین ییٚلہِ کھوٗجہِ نہٕ برجبیٖن۔ کھوٗجُن تہِ چھُنہٕ اَتٮ۪تھ نَسَن کینٛہہ۔ چین ییٚلہِ کھولُن برجبیٖن، اَدٕ وَدنووُن سمسار۔ رِنٛدٕ کَرِ زِندٕ مۄردَس ضروٗر۔ رِنٛدٕ کَرِ زِندٕ مۄردَس ضروٗر، گِنٛدنایہِ تَس پانَس حضوٗر۔ مَنہٕ نِش یِم کَتھٕ چھَنہٕ دوٗر، وَنہٕ ہا تہٕ وَننَس چھُم نہٕ وار۔ ہاے وے سۄے میون دِلبر، یَس پَتہٕ ضایہِ گوٚم لۄکچار۔ بیٚکِس جایہِ چھُ فرمومُت أمۍ، سوپوٗرۍ خۄجہِ احمد سادٕ سیوٚد، وۄنۍ چھُنہٕ پردٮ۪ن وارٕ ویوٚد۔ پننٮ۪ن پران بننٕچ کِتاب، بس گوس توے بالکل خراب۔ بس گوس توے بالکل خراب۔ بیٚکِس جایہِ چھُ فرمومُت أمۍ، خۄجہِ احمد غزل خانَے، سوپور کُے نِشانَے۔ خۄجہِ احمد چھُ غزل خانَے، سوپور کُے نِشانَے، کۄم لولہٕ کی ترانَے، یادگار تھٲوِتھ ژوٚلمَے۔ مےٚ چھُ مطلب أمۍ سُنٛد واریاہ حض، مےٚ چھُ مثال کے طور پر اگر کانٛہہ پَران چھُ، مےٚ چھُ أمِس تَمہِ برٛونٛہہ برٛونٛہہ یاد پٮ۪وان۔ آ، بِلکُل۔ حضرت، تۄہہِ چھُو کینٛہہ کرامات أہٕنٛز بوٗزمٕژ؟ آ، بِلکُل۔ کینٛہہ پتہ؟ بوٗزمُت۔ اَسہِ ؤنۍتو تِمَن۔ بوٗزمُت۔ دَپان، أمِس چھُ اوسمُت حض کٔچھوٗ مُقام، تہِ چھِ تِلوٲنۍ أسۍ۔ ٹھیٖک۔ وٕنکٮ۪س تہِ چھِ تِم تَتہِ حض، کٔچھوٗ مُقامَس منٛز۔ پَتہٕ چھُ اوسمُت اَکہِ دۄہ أکِس مٔریٖد گَرَس أمِس نیاز۔ اَہَن حض۔ یِمو چھُ ڈیٹ ویٹ کوٚرمُت، چوٗنٛکہِ تَمہِ دۄہ ما آسہٕ نہٕ گاڑِ واڑِ آسان یا فون وون ما ٲسمٕتۍ چھِ آسان۔ سُہ چھُ آمُت یور، کوٚرمُت چھُ أمۍ ڈیٹ أمِس سۭتۍ، دوٚپنَس، أسۍ ہا واتوے۔ تہٕ ژٕ ہا کٔرۍ زِ کٲم، ژٕ پَرنٲیزِ ختمہٕ شریٖف، اَسہِ ما لَگہِ یہِ تھوڑا ژیرٕے پَہمَتھ، تہٕ أسۍ واتو شام تہِ۔ دوٚپنَس، تُہۍ کۭتیٛاہ حض نفر ٲسِو یورٕ؟ أمۍ چھُنَس ووٚنمُت، أسۍ ہا آسو نفر 10-20 آسو أسۍ یورٕ۔ تہٕ دَپان، ییٚمہِ دۄہ وۄنۍ یہِ دۄہ آو، أمۍ چھُ اوسمُت تمامَن، یِم أمِس پَنٕنۍ مٔریٖد ؤریٖد چھِ ٲسمٕتۍ نفر 10-15، تہٕ یِمَن اوسمُت ووٚنمُت۔ یِمو منٛز چھُنہٕ أمِس کٕہٕنۍ آمُت۔ یِمَن چھِ پیٚمٕژ کٲم کیٛاہ تام، تہٕ مۄخصر آمُت چھُ أمِس یِمو منٛز اَکھ نفر، اَکُے نفر۔ تُلمُت چھُ أمۍ یِہوٚے سۭتۍ، لَمان چھِ ٲسمٕتۍ، وٲتمٕتۍ چھِ یِم ووگُر۔ ووگُر پٮ۪ٹھ چھِ یِم کھٔتمٕتۍ، وٲتمٕتۍ چھِ کٔچھوٗ مُقام۔ اَتہِ چھُ اوسمُت چلان ختمہٕ شریٖف زبردست پٲٹھۍ۔ یِم چھِ کھٔتمٕتۍ ہیوٚر کُنَتھ تہٕ اَتہِ چھِ وٲتمٕتۍ، ییٚلہِ یِم ہیوٚر چھِ کھٔتمٕتۍ، تہٕ أمِس چھُ ووٚنمُت أمۍ گَرٕکۍ خاندارَن، حضرت، بیٚیہِ نفر کَتہِ حض چھُ؟ دوٚپنَس، یہِ کیٛاہ پَکان چھِ۔ ییٖتِس کالَس بَتہٕ کھٮ۪نُک ٹایم چھُ ووتمُت، ہُمو چھُ مۄکلومُت ختمہٕ شریٖف پٔرِتھ پیٖر صٲبو۔ تِم چھِ ٲسمٕتۍ 10-12 نفر، دوٚپنَکھ، شیٖرِو سا پیٖر صٲبَن تُہۍ بَتہٕ۔ کھٮ۪ومُت چھُ پیٖر صٲبو بَتہٕ۔ اَمہِ پَتہٕ چھُ أمۍ اوسمُت محلہٕ دارَن پرٛژھمُت، آمٕتۍ چھِ محلہٕ دار، دوٚپنَس، شیٖرِو یِمَن تہِ بَتہٕ، کھٮ۪ومُت چھُ یِمو۔ پَتہٕ چھُنہٕ حض ووٚنمُت، نفر کَتہِ حض چھُ؟ دوٚپنَس، نفر چھِ اَسہِ سۭتۍ، أنِو سا بَتہٕ۔ اَکھ چھِ یِم زٕ نفر بیٖٹھمٕتۍ، بیٚیہِ چھُ أمۍ گَرُک خاندار روٚٹمُت پانَس سۭتۍ۔ ٹھیٖک۔ دَپان حض، ہُمو اوس کوٚرمُت یِمَن بَتَس شٮ۪ن ترٛامٮ۪ن، سَتَن ترٛامٮ۪ن ہُنٛد اِنتظام یِہٕنٛزَن۔ اوٚت پٮ۪ٹھ چھُ ووتمُت نوبتھن، ییٚلہِ یِم کھٮ۪وان، کھٮ۪وان، کھٮ۪وان چھِ گٔمٕتۍ، بۄن چھُ کھوٚتمُت پَتہٕ وازٕ گُلۍ گٔنٛڈِتھ، دوٚپنَس، وۄنۍ حض چھُنہٕ پھورِ پھوٚل تہِ موٗجوٗد کِہیٖنۍ۔ جنابِ عالی دوٚپنَس، اَسا تھاو، کٔرِو سا ییٚتہِ بَتہٕ۔ موٚنٛگمُت چھُ یِمو، دُعا وُعا چھُکھ موٚنٛگمُت، پٹھرومُت چھُکھ اَتھٕ وَتھٕ تہٕ پَتہٕ چھُ حض فرمومُت أمِس صٲحبہِ خاندارَس، دوٚپنَس، بوز با کَتھ، یِم ہا با یِمن ہوا خۄداے سۭتۍ چھُ آسان، تِم نہٕ باسن اَپُز وَنان، تِم نہٕ باسن۔ مےٚ اوس مٔنٛزۍ ووٚنمُت 10-20 نفر آسو، أسۍ ہوا کھٮ۪مو وُنہِ 40 نفرن ہُنٛد بَتہٕ۔ یَتھ ہوا أسۍ کھٮ۪نہٕ وٲلۍ الگٕے، أسۍ نہ ہوا ٲسۍ نہٕ یَتھ کھٮ۪نہٕ وٲلۍ کینٛہہ۔ تہٕ البتہ بَنے یہِ تہِ مہربٲنی تہٕ تھوٚو خۄدایَن قبوٗل، تُہٕنٛدے پَژھِ تھٲوتَن اَسہِ تہِ قبوٗل۔ بیٚیہِ چھِ حضرت۔ حضرت عمہٕ صٲبَن کر کوٚر ییٚمہِ دُنیا پٮ۪ٹھ پَتہٕ نقل حظ؟ کیٛاہ ڈیٹ اوسُس؟ اَمہِ برونٛہہ پیٚیہِ مےٚ چوٗنٛکہِ اَکھ شعر مِصرٕ اَکھ بیٚیہِ یاد حظ۔ اہن حظ۔ تِمو فرمو، شیدا سوپوٗرۍ خۄجہِ عمہٕ پَدَن گوٚو، گہے در یمن گوٚو، گہے در مدیٖنہ۔ مگر سوپور ترٛٲوِتھ بِہِتھ سرحدن گوٚو، پَدَن نارٕ زولتھم تہٕ روٚٹُتھ کیٛازِ کیٖنَے۔ تہٕ دَپان، 7 جُلاے، 7 جُلاے 1984۔ تہٕ کوٚر تٔمۍ ییٚمہِ دُنیا پَتہٕ پٮ۪ٹھ نقل حظ پَتہٕ۔ آ، بیوٗٹھ سُہ پَتہٕ ژھایہِ ہُل۔ اَدٕ دوٚپ، اللہ تعالیٰ کٔرِنَس گٔے تٔمِس تہِ غریٖقِ رحمت، تِم چھِ رحمتٕے رحمت، تِہِنٛدِ پَس کٔرِنَس سانٮ۪ن اسلافَن تہِ رحمتٕے رحمت۔ بیٚیہِ چھُس بہٕ گُزٲرِش حظ کَران، اگر کٲنٛسہِ بٲیِس نِش تہِ کانٛہہ، مطلب، پرٛون کینٛہہ، أمۍ سُنٛد کینٛہہ اَتھِ لَگہِ، کانٛہہ دٔلیٖل دربار أمۍ سٕنٛدِس بارَس منٛز کینٛہہ آسہِ، تہٕ سُہ کٔرِن مےٚ اِنفارم۔ تہٕ اگر کٲنٛسہِ نِش تہِ کینٛہہ آسہِ، بیٚیہِ تہِ کینٛہہ آسہِ، یہِ مےٚ نِش چھُ، اَمہِ بغٲر تہِ اگر کینٛہہ آسہِ، چوٗنٛکہِ یہِ چھُ وٕنکیٚس تقریٖباً تمام کٔشیٖرِ منٛز حظ، اَڑٮ۪ن نِش چھُ پرٛون تہِ موٗجوٗدٕے۔ اوترٕ ترٛوو مےٚ دوستَن أکۍ حظ، سُہ اوس تِمو کٕنمٕژ دُکاندارَس ورق پانٛژھ شےٚ۔ تٔمۍ یُتھُے وٕچھمُت تَتھ خۄجہِ عمُن ہسا چھُ یہِ، تٔمۍ کوٚر مےٚ تیُتھُے فون۔ تَتھ پٮ۪ٹھ درٛاے پَتہٕ غزل زٕ ترٛےٚ درٛاے اَسہِ پَتہٕ حظ، آ، نٔے درٛاے۔ بیٚیہِ کَتہِ؟ بڈگٲمۍ سایڈَس منٛز۔ تہٕ ییٚلہِ تِمو ترٛوو، چوٗنٛکہِ تٔمِس اوس نہٕ کٲشُر وۄتھان کینٛہہ، مگر تٔمۍ اوس خۄجہِ عمہٕ اَتہِ وٕچھمُت۔ پَتہٕ ترٛووُن یہِ، تَمہِ پٮ۪ٹھ تہِ درٛاے۔ یِتھَے پٲٹھۍ اگر کٲنٛسہِ بٲیِس نِش بیٚیہِ کینٛہہ آسہِ یا پرٛانٮ۪ن بُزرگَن آسہِ یاد، چھُ آسان وُنہِ تہِ واریاہَن چھُ یاد یہِ، تہٕ اگر تِمَن نِش تہِ کینٛہہ آسہِ، تِم کَرَن مےٚ اِنفارم، بہٕ واتہٕ تِمَن توٗرۍ حظ، کھۄرنہ وٲرٕے۔ تہٕ اگر تِمَن نِش تہِ کینٛہہ اوس، تہٕ اَسہِ سۭتۍ کَرَن تِم جنابِ عالی اَتھٕ واس، تِمَن تہِ آسہِ، اللہ تعالیٰ دِیہِ تِمَن تہِ رُت اجر اَمیُک حظ۔ تہٕ تِہِنٛدِ پَس دِیِن اَسہِ تہِ، سانٮ۪ن اسلافَن تہِ کٔرِن پروردگار غریٖقِ رحمت، اِہِنٛدِ پَس کٔرِن تُہٕنٛدٮ۪ن تہِ تہٕ سانٮ۪ن تہِ۔ اَدٕ شُکُر الحمدللہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ باقین مےٚ تھاوِ مثال پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ کرٛالن بہٕ تھٲونس بانہٕ تھُرِتھ، زالان چھُم سرِ راو۔ کرٛالن بہٕ تھٲونس بانہٕ تھُرِتھ، زالان چھُم سرِ راو۔ کھالان رنٛگ چھُم کوٗنٛدِ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ کھالان رنٛگ چھُم کوٗنٛدِ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ تقریٖر کوٚرمَے تکبیٖر پٔرِتھ، تحریٖر ہاوَے کیٛاہ؟ تکبیٖر پوٚرُم تکبیٖر پٔرِتھ، تحریٖر ہاوَے کیٛاہ؟ تفسیٖر تھووُم یاد کٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ تفسیٖر تھٲوِم یاد مےٚ پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ باقین مےٚ تھاوِ مثال پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ سوپوٗرۍ خۄجہِ عم زِندٕ مٔرِتھ، رِندٕ کران لا۔ سوپوٗرۍ خۄجہِ عم زِندٕ مٔرِتھ، رِندٕ کران لا۔ منصوٗر ہیوٚک توے اَن پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ منصوٗر ہیوٚک توے اَن پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ باقین مےٚ تھاوِ مثال پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔